بختیار صٲب، تُہۍ کیٛاہ حظ کران؟ مےٚ حظ ووت صُبح پٮ۪ٹھ سۄلاب ژَٹان، 2-2.5 کویِنٹل ژٔٹۍ، دوٚیِم کویِنٹل کھنٛڈ تہِ چھُ وۄنۍ ژَٹُن۔ بِلال صٲبَس کھوٚت تھوڑا یِہوٚے، مولوی صٲب، گۄڈٕ ووت حظ سیوٚد، گۄڈٕ ووت حظ سیوٚد۔ ہے، کویِنٹل گنٛڈٕ ژٔٹۍ أمۍ، وۄنۍ کھوٚت أمِس گیوٗر ہیوٗ۔ حضرت، یہِ تھوٚو۔ اللہ تعالیٰ کٔرۍتن یِمن سارنٕے میٛانٮ۪ن جوانن یٲری پنٕنۍ پنٕنۍ، پننہِ گرِ۔ یہِ چھُکھا وٕچھان، صوبُر صٲب چھُ لیوٚمب ژَٹان، ژھٮ۪ننٕے چھُس نہٕ۔ چایہِ کَتہِ چھُے پھَے؟ وۄستہٕ نذیٖرن چھُ روٚٹمُت چایہِ کَپا۔ اَصٕل حظ چھِ اَصٕل۔ غریٖب شُرۍ تھٲیوکھ دۄہَے یِتھَے کٔنۍ۔ چیٚیِو، چیٚیِو لگے، چیٚیِو۔ کینٛہہ نہ حظ، کینٛہہ نہ حظ۔ آب چھِ حظ برابر؟ یہِ چھِ حظ لاگان گیسَس پٮ۪ٹھ ییٚتہِ؟ آ۔ اَسہِ گوٚژھ یہِ لیٚمبۍ کویِنٹل مۄکلُن۔ وۄسہٕ، وۄسہٕ، وۄسہٕ۔ بہٕ بَناوٕ چایہِ کَپ پانَس سۭتۍ پانَے، وۄسہٕ چیٚیہِ شیٖرِتھ چاے، أسۍ چیٚیہِ شیٖرِتھ چاے۔